گُلزرا، یہِ سٹوری بوٗزِتھ گٔژھِو تُہۍ بالکل حٲران، یہِ بڈگامُک مرد کیٛاہ چھُ مےٚ ونان فونس پٮ۪ٹھ۔ یعنی کہِ تۄہہِ ژٔلِو کھۄرو تل میٚژ نیٖرِتھ۔ ییٚلہِ تُہۍ یہِ واقعہ بوٗزِو، کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوٚپُن، یُس میٛٲنۍ خاندارِنۍ چھِ، تٔمِس گٔے 2.5 ؤری آز مالِنۍ گرس منٛز، یعنی کہِ مٲلۍ سٕنٛدِس گرس منٛز۔ دوٚپُن، بچہِ چھِ زٕ سۭتۍ۔ یوٗتاہ اوسُس اوٚش پھٹان، أمِس ٲسۍ اکھ تہِ ہِک تہِ گژھان۔ بہٕ چھُس یِمن زنٮ۪ن ونان، أمِس مردس چھُنہ تیٚلہِ کٕہٕنۍ تہِ ویلیو؟ یہِ چھا بچپنس منٛز اَمے خٲطرٕ زامُت؟ بچپنس منٛز چھا اَمے خٲطرٕ أمۍ سٕنٛدِ خٲطرٕ خوشی یِوان بناونہٕ زٮ۪نہٕ وِزے یٲژَن بس؟ اَسہِ ہسا زاو گرس منٛز لڑکہٕ۔ أمِس چھا اَمہِ پتہٕ آسان صرف بِچارس مُصیٖبتٕے یٲتۍ وٕچھِنۍ؟ اکھ گوٚو أمِس فُل گرٕ پنُن پانے پکناوُن، بچن انٕنۍ پٮ۪ن، کاپی انٕنۍ، سکوٗل فیٖس برٕنۍ 3000-3000۔ دوٚپُن، اکھ بٔچی چھم گرِ، اکھ بٔچی، تٔمِس چھُم پٮ۪وان پرٛایویٹ فیٖس برٕنۍ رۄپیس 1700، 1800 رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ دوٚپُن، یوٗت کٔرِتھ چھَنہٕ مےٚ کانٛہہ ویلیوٕے، یوٗت کٔرِتھ چھَنہٕ کانٛہہ عزتٕے۔ دوٚپُن، نیُک بچہٕ پیوٗنٛت زاوُم۔ دوٚپُن، پٔتمیو 2.5 ؤریو پٮ۪ٹھ ہوو نہٕ مےٚ تٔمۍ سُہ بُتھُے۔ دوٚپُن، تٔمۍ سٕنٛدۍ گرِکۍ چھِ یور وَنان، فون کران یورٕ، دَپان، تِم تہِ کران مے بے عزتی، تِم تہِ رَٹان مے۔ أمِس مردس چھِ آسان صرف بے عزتی یٲژ رَٹان، أمِس چھَنہٕ کانٛہہ ویلیوٕے۔ أمِس جکھُن تہِ پٮ۪وان پانے، زینُن تہِ پٮ۪وان پانے۔ أمِس بِچارس ہتہٕ بٔدۍ پریشٲنی آسان وولمُت۔ مگر اَمہِ باوجوٗد ناسمجھ زٔنۍ چھِ آسان، یہِ چھِنہٕ أمِس سُہ سمجھان کِہیٖنۍ۔ رب العالمین پانہٕ تہِ وَنان، دَپان، ییٚلہِ خاندارس تہٕ خاندارنہِ اَکہِ لَٹہِ لڑٲے گژھِ، دَپان، بہٕ چھُس یِمن اَمے ساتہٕ لعنت برساوان۔ لعنت برساوان اللہ تعالیٰ، ییٚلہِ اَکہِ لَٹہِ خاندارس تہٕ خاندارنہِ لڑٲے، یوٗتاہ چھُ یہِ خوٗنی رِشتہٕ آسان نِکاح پتہٕ۔ دوٚپُن، ہیٖتس زوگ مےٚ، ہیٖتس پٮ۪ٹھ ژٔلِتھ تٔج یہِ تور۔ دوٚپُن، ییٚلہِ وٕچھان لڑایہِ ہُنٛد فتنہٕ فساد چھُنہٕ کِہیٖنۍ۔ دوٚپُن، مےٚ چھُنہٕ یِوان سمجھ، أمِس کُس کیُل چھُ، أمِس کُس کیُل چھُ دِلس نِش لوٚگمُت، یُس چھُنہٕ میون ناوٕے ہٮ۪وان۔ دوٚپُن، اکھ تہِ مےٚ سُہ نیٚچوٗ، تٔمِس گٔے یِم 2.5 ؤری وٕچھنَسٕے۔ ہاے افسوٗس۔ تُہۍ ٲسِو سونٛچان، گُلزار کیٛاہ چھُ وَنان؟ دُنیہٕکۍ پریشٲنی، مردٕ سٕنٛدۍ غم، ییٚمِس أنٛدرۍ کِنۍ کوٚرمُت چھُکھ سیٖنَس دم۔ ہاں، اگر ژےٚ تَمہِ ساتہٕ ژَلُن اوسُے تور، أمِس ؤنۍ زِ خانٛدرٕ برونٛٹھٕے، بہٕ نَے کَرٕ نہٕ ژےٚ سۭتۍ نِکاح، ژٕ نہ چھُکھ نہٕ مےٚ لایقٕے۔ خانٛدرٕ پتہٕ بچہٕ زٮ۪تھ، کوٗر زٮ۪تھ، نیٚچوٗ زٮ۪تھ، اَمہِ پتہٕ گژھُن فرار، ژَلُن۔ آز گٔمٕتۍ 2.5 ؤری توٗرۍ۔ دوٚپُن، 2.5 ؤرین منٛز چھُس نہٕ بہٕ شۄنٛگمُتُے رٲتۍ کیُتھ راتس۔ دوٚپُن، ہُشیار چھُس گژھان، مےٚ چھِ پریشٲنی۔ اکھ بچہٕ سٕنٛز پریشٲنی، وۄنۍ خاندارنہِ اوٚن سہل، مےٚ گٔے تسلی تٔمۍ سٕنٛز۔ دوٚپُن، مےٚ بچے سوزِ ہے واپس، مےٚ چھِ کرٛیٚہنہٕ ماز آمُت پھٹنس۔ مردٕ سٕنٛز کہانی چھِنہٕ بوزان، مردٕ سٕنٛز صرف چھِ آز یِوان بوزنہٕ صرف کیٛاہ؟ گٲ مارٕ یو، دنٛد مار چھِنہٕ بوزٲنی کانٛہہ، تیٲری چھِنہٕ کانٛہہ دنٛد مار بوزنہٕ خٲطرٕ۔ دوٚپُن، یپٲرۍ چھُم پٮ۪وان مول موج پالُن، یپٲرۍ یہِ کورِ بچہِ۔ دوٚپُن، یوٗت کٔرِتھ نہٕ مُجرا۔ دوٚپُن، مُجرٕے نہ کینٛہہ۔ دوٚپُن، گُلزرا، گُلزرا، مُجرٕے نہ رَس نہ مُجرا۔ أسۍ چھِ مرد صرف زیننہٕ موٗجوٗب، بس بچپنس منٛز زینہٕ وِزِ خوشی یِوان بناونہٕ سانہِ خٲطرٕ، تَمہِ پتہٕ غمٕے یٲتٮ۪ن، تَمہِ پتہٕ دُکھٕے یٲتٮ۪ن۔ أمِس زَنہِ چھُس بہٕ اپیٖل کران، واپس یہِ، واپس یہِ، واپس۔ یوٚتَتھ تانٮ۪تھ أکِس زَنہِ پنٛنٮ۪ن مٲلِس ماجہِ ہُنٛد، یعنی کہِ مالِنۍ گَرُک پیار چھُنہ آسان، ییٚمِس زَنہِ مالِنۍ گَرُک پیار لوٚگ نہ، یہِ تھٲیزیو یاد، سُہ تباہ، سُہ تباہ۔ مگر پَتہٕ سُہ ٲخٕر وقت واتان تٔمِس، سُہ چھُ پَتہٕ ہاران، سُہ چھُ پَتہٕ پھٕٹان، سُہ چھُ دَپان، "یَتھ کیٛاہ گوٚو؟" یوٚتَتھ تٔمِس مول موج چھا زِندٕ، توٚتام چھُ سُہ آسان کیٛاہ ہوٲیی منٛز اُڑان، أمِس چھُ باسان، مےٚ چھِ پَکھ لٲگِتھ۔ وۄنۍ ییٚلہِ مول موج چھُنہ دُنیا منٛز نیران، بَس پَتہٕ چھِ یہِ سونٛچان، بہٕ کیٛاہ ٲسٕس کَران۔ پَتہٕ چھِ بعض وقتَن أمِس پَتہٕ بٲے تہِ پھیران، دَپان چھِس، ژٕ گٔیَکھ نا سُے؟ مٲلِس نِش ٲسٕکھ۔ ییٚمہِ ساتہٕ ژےٚ پَنُن سُہ خانٛدار ترٛووتھَن، مٲلِس ماجہِ نِش ٲسۍ نہٕ، أسۍ کیٛاہ کَرہو ییٚتہِ؟ پَتہٕ چھُس بہٕ بٲے تہِ دِوان ٹھِلہٕ۔ تہٕ اس لیے أمِس چھُس کَران اپیٖل، یِم تہِ کشمیٖرَس منٛز زَنہِ وٕنکیٚس فرار چھِ، پنٛنِس خانٛدارَس نِش دوٗر، تِم یِن واپَس۔ رِشتہٕ جُڑٲیِو بیٚیہِ اَکہِ لَٹہِ۔ اللہ تعالیٰ چھُ تَمہِ ساتہٕ خۄش گژھان، ییٚمہِ ساتہٕ خانٛدار تہٕ خانٛدارِنۍ رِشتہٕ بیٚیہِ اَکہِ لَٹہِ جُڑاوان چھِ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، نیران نیران کٔرۍزیو فالو۔